أزکہِ پٮ۪ٹھ گٔژھۍزیو نہٕ بَچَن خٲطرٕ ڈونٹ اَنٕنۍ مارکیٹ کینٛہہ۔ آز ہاوٕ بہٕ تۄہہِ کِتھ پٲٹھۍ ہیٚکِو گَرِ ڈونٹ بَنٲوِتھ بَچَن خٲطرٕ، یِم واریاہ سَہَل چھِ بَناوُن تہٕ آرام سان ہیٚکِو تُہۍ گَرِ بَنٲوِتھ، بیٚیہِ چھِ واریاہ مَزٕدار چھِ گژھان یِم۔ گۄڈٕ اَنو باوُل اَکھ تہٕ تَتھ منٛز ترٛاوو أسۍ مٲدٕ 100 گرام۔ اَمہِ پَتہٕ ترٛاوو یَتھ منٛز اموٗل بَٹر 137 گرامٕز۔ اَمہِ پَتہٕ ترٛاوو شُگر، کھنٛڈ پیٖسِتھ حظ 137 گرامٕز۔ اَمہِ پَتہٕ ترٛاوو یَتھ منٛز اَسہِ نوٗن 18 گرام حظ۔ نوٗن اَکھ چَمچہٕ ترٛاوو، 18 گرام۔ تہٕ اَمہِ پَتہٕ اَنو باوُل اَکھ، تَتھ منٛز ترٛاوو ایٖسٹ 10 گرام تہٕ بیٚیہِ ترٛاوو کھنٛڈ اَکھ چَمچہٕ، بیٚیہِ ترٛاوو گرم آب تہٕ کَرو یہِ مِکس، یہِ کَرو ایٚکٹِویٹ۔ 5-6 مِنٹَن منٛز گژھِ سٲنۍ ایٖسٹ ایٚکٹِویٹ۔ ایٚکٹِویٹ گٔژھِتھ ترٛاوو یَتھ منٛز تہٕ بیٚیہِ ترٛاوو یَتھ منٛز دۄد۔ دۄد ترٛٲوِتھ تہِ کَرو یہِ مِکس۔ اگر تۄہہِ باسان دۄد چھُ کَم، تُہۍ ہیٚکِو بیٚیہِ تھوڑا ترٛٲوِتھ۔ تہٕ آب چھُنہٕ یَتھ منٛز ترٛاوُن کینٛہہ۔ یُتھُے سون ڈو گژھِ تیار تہٕ یَتھ کَرو کٲم، ترٛاوو باولَس منٛز، پٮ۪ٹھٕ کَرو کَوَر، 15 مِنٹَن تھاوو ریسٹ۔ یُتھُے 15 مِنَٹ گژھن تہٕ اَمہِ پَتہٕ کَڑو نٮ۪بَر تہٕ بیلو یَتھ پٮ۪ٹھ حظ۔ زیادٕ توٚن چھُنہٕ بیلُن کینٛہہ، یوٗتاہ موٚٹ تھٲیزیو تُہۍ تہِ۔ وۄنۍ اَنو کَٹَر تہٕ ژَٹو کَٹَر سۭتۍ۔ وۄنۍ کَرو کٲم، أمۍ ترٛاوو أکِس ٹرٛے منٛز تہٕ أمِس چھِ کَرٕنۍ تھوڑا اَسہِ پرٛوٗف حظ 15-16 مِنٹَن۔ تھوڑا گژھن یِم مَٹٕنۍ روٗم ٹٮ۪مپریچرَس منٛز۔ تہٕ یہِ گوٚو پارٹ 1۔ اگر تۄہہِ پارٹ 2 چھُ وٕچھُن، تُہۍ کٔرِو پارٹ 2س خٲطرٕ کومٮ۪نٛٹ۔ راتُک اوس پارٹ 1، اگر تۄہہِ سُہ وٕچھنَے چھُ، جلدی جلدی وٕچھِو۔ تہٕ آزُک چھُ پارٹ 2، تہٕ آز ہاوو پارٹ 2س منٛز کیٛاہ چھُ کَرُن اَسہِ۔ یِم ٲسۍ اَسہِ تھٲیمٕتۍ پرٛوٗف کٔرِتھ، وۄنۍ کَرو کٲم، اَنو تیٖل تہٕ تیٖلَس منٛز کَرو یِم فرٛاے۔ مگر تیٖلُک ٹٮ۪مپریچر گژھِ آسُن 175 ڈگری۔ اَصٕل پٲٹھۍ کَرو فرٛاے، یُتھُے یِمَن گولڈَن کَلَر یی، یِم کَڑو نٮ۪بَر۔ نٮ۪بَر کٔڑِتھ تہٕ یِم کَرو ٹھنٛڈٕ، تھاوو سایڈَس۔ تہٕ اَمہِ پَتہٕ اَنو أسۍ ڈارٕک چاکلیٹ، یہِ ترٛاوو أکِس باولَس منٛز تہٕ باولَس منٛز ترٛٲوِتھ وۄنۍ ترٛاوو یہِ مایکروَس منٛز، کَرو میلٹ۔ تُہۍ ہیٚکِو کُنہِ باولہِ منٛز تہِ یا کُنہِ ساس پینَس منٛز تہِ یہِ گَرِ میلٹ کٔرِتھ۔ تہٕ یُتھُے یہِ میلٹ گژھِ تہٕ اَمہِ پَتہٕ تُلو ڈونٹ تہٕ سُہ ترٛاوو یَتھ منٛز، کَرو ڈِپ۔ اَمہِ پَتہٕ ترٛاوو یَتھ منٛز وایِٹ چاکلیٹ چِپٕس حظ۔ وایِٹ چاکلیٹ چِپٕس ترٛٲوِتھ تہٕ 5 مِنٹَن کَرو یہِ روٗم ٹٮ۪مپریچرَس منٛز، دِمو یَتھ ریسٹ، تاکہِ گژھِ تھوڑا سیٹ گژھُن پٮ۪ٹھ۔ تُہۍ ہیٚکِو وٕچھِتھ، گوٚو سون ڈونٹ ریڈی۔ تُہۍ تہِ کٔرۍزیو یہِ ریسپی ضروٗر ٹرٛاے، بیٚیہِ کٔرۍزیو باقیَن تہِ شِیر، بیٚیہِ ؤنۍزیو کومٮ۪نٛٹ باکسَس منٛز تۄہہِ کَم ریسپی ضروٗرت، بیٚیہِ کٔرِو سون پیج باقٕے مزیٖد ویٖڈیوَن خٲطرٕ فالو۔ اگر تۄہہِ پارٹ 1 چھُ وٕچھنَے، جلدی جلدی وٕچھِو، تُہۍ ہیٚکِو گَرِ ڈونٹ بَنٲوِتھ آرام سان تہٕ بَچہِ تہِ گژھن خۄش تہٕ تُہۍ تہِ گٔژھِو خۄش۔ باقٕے دِیِو مےٚ اِجازت، بِہِو رۄبَس حوالہٕ، اللہ حافظ۔